کٲنٛسہِ سُنی صحیح العقیٖدہَس کٲفِر وَنُن، کٲنٛسہِ مُسلمانَس، عام مُسلمانَس کیٛاہ وَنُن؟ کٲفِر. یہِ چھُ مےٚ تۄہہِ اَمہِ برونٛٹھ چھُ اَسہِ ڈِسکَس کوٚرمُت تہِ، کٲنٛسہِ مُسلمانَس کٲفِر وَنُن چھُ واریاہ بوٚڑ گۄناہ، واریاہ بٔڑ جُرت. بلکہِ اگر اِسلٲمی حکوٗمت آسہِ، اِسلٲمی شریعتُک حُکُم آسہِ چَلان، قاضی شرع آسہِ، جَج آسہِ مُسلِم مُفتی، تٔمِس چھُ حُکُم سُہ دِی أمِس سزا. تٔمِس یہِ چھُ تُہمَت لَگان کٲنٛسہِ کٲفِر وَنہِ کٲنٛسہِ، تٔمِس چھُ حُکُم سُہ دِی أمِس سزا. پَتہٕ روٗد یہِ سوال کہِ سُہ گژھِ ہا پانہٕ کٲفِر کِنہٕ نہ، یِم وَنَن وول ییٚمہِ تُہمَت لَگٲو کٲنٛسہِ کٲفِرٕچ، پانہٕ گژھِ ہا یہِ کٲفِر کِنہٕ. اَتھ تہِ چھِ زٕ صوٗرتہٕ، زٕ کَنڈِشَنہٕ. گۄڈنیُک گوٚو یہِ کہِ اگر أمۍ مُسلمان زانان اوس کہِ دَپان اوس یہِ چھُ کٲفِر، یعنی دِلَس منٛز چھُس یقیٖن یہِ چھُ کٲفِر، حالانٛکہِ سُہ کَتہِ چھُ مُسلمان، مگر یہِ چھُ سَمجھان دِلہٕ منٛز چھُ مانان کہِ یہِ چھُ کٲفِر، تیٚلہِ سَپدیو یہِ پانہٕ تہِ کٲفِر. وجہ کیٛاہ چھُ؟ تِکیٛازِ حضوٗر صلی اللہ علیہ وسلم فرمو یُس کٲنٛسہِ مُسلمانَس وَنہِ یا کافِر، یہِ کُفرُک فتوا چھُ أکِس پٮ۪ٹھ ضروٗری لوٹان، چوٗنٛکہِ ہُہ چھُیی نہٕ وۄنۍ بِچار، ییٚمِس أمۍ ووٚن کٲفِر آو سُہ چھُنہٕ کٲفِر کِہیٖنۍ، گوٚو واپَس کٔمِس لوٹہِ أمسٕے، مگر تَتھ صوٗرتَس منٛز یَتھ منٛز أمِس یہِ دِلہٕ سۭتۍ تہِ مانان آسہِ یہِ چھُ کٲفِر. بیٛاکھ گوٚو أمۍ ووٚنُے یوت، لفظٕے یوت ووٚنُن لیکِن دِل زبٲنی سۭتۍ یوت، دِلہٕ سۭتۍ چھُنہٕ مانان کِہیٖنۍ، اَتھ صوٗرتَس منٛز سَپدِ نہٕ یہِ پانہٕ کٲفِر کِہیٖنۍ، لیکِن أمِس سۭتۍ تیٚلہِ تہِ تَدورُک کَرنہٕ وَننَس پٮ۪ٹھ.